بسم الله الرحمن الرحيم. شرح عمدة المرأة. شرح عمدة المرأة. 100 حديث منتقاة من أحاديث المرأة. شرح فضيلة الشيخ الدكتور عادل بن حسن الحمد. السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، أما بعد. أنٛدرو۔ درس چھُ اَسہِ شرح عمدة المرأة، 100 حديث منتقاة من أحاديث المرأة۔ 100 تِم سِلیکٹِڈ احادیث یِم زَن پٔرٹین چھِ کران أکِس خاتوٗنہِ۔ ؤلِو تُہۍ یَپٲرۍ، بیلنس کیجیے آپ دونوں سائیڈ۔ نہ، دۄشوٕنی چھُس بہٕ وَنان۔ ؤلِو تُہۍ تہِ تہٕ ؤلِو تُہۍ تہِ۔ آ جاؤ نزدیک یہاں پہ، بیٹھیے آپ۔ وَلہٕ یوٚتَن۔ ژٕ ہاو۔ آپ آ جاؤ یہاں رائٹ سائیڈ میں۔ بِہِو۔ ملال ما گوٚوٕ؟ گٔژھتَنو۔ تو ہم پہنچے حدیث نمبر 61۔ 61مِس حدیثس چھُ عنوان دِوان مصنف، الموافقة على الزوج۔ چون خاندرس پٮ۪ٹھ موافقت کرٕنۍ۔ ٹھیٖک؟ کنسینٹ دِنۍ، یس کرُن، حق۔ یہِ چھُ سُہ حق، سُہ رائٹ، کفلہ لک اسلام، یُس زن کٔمۍ چھُ ژےٚ گارنٹی کوٚرمُت؟ اسلامن چھُ ژےٚ گارنٹیڈ رائٹ دیُتمُت، ییٚمہِ ساتہٕ ژےٚ نِکہُک معاملہٕ آسہِ چانہِ کنسینٹ پٮ۪ٹھ۔ ودآوُٹ your consent, نکاح is invalid. یہِ چھُ اسلامن ژےٚ حق دیُتمُت۔ آو سمجھ؟ وہی کہتے ہیں۔ حدیث کیا ہے؟ عن ابی ہریرہ۔ کُس وَن؟ تُل سا۔ الموافقة على الزوج، چون خاندرس پٮ۪ٹھ موافقت ہاوٕنۍ، کنسینٹ پنٕنۍ دِنۍ، رٲضی گژھُن، حق۔ یہِ چھُ تیُتھ ژےٚ حق شریعتن دیُتمُت، تیُتھ رائٹ، کفلہ لک الاسلام، یُس گارنٹی چھُ ژےٚ اسلام کران۔ یہِ أسۍ وَنو سُہ کنسلٹڈ، یُس زَن کنسلٹڈ رائٹ چھُے ژےٚ، یہِ چھُے ژےٚ گارنٹیڈ بائی اسلام۔ ژٕ چھَکھ کنسلٹ کرٕنۍ لٲزمی ییٚمہِ ساتہٕ چون نکاح آسہِ۔ مُسلمان خاتوٗن کیٛاہ یِوان خطاب کرنہٕ؟ ییٚلہِ ژےٚ نکاح کروے، چٲنۍ کنسلٹیشن چھِ لٲزمی۔ ودآوُٹ your consultation نکاح چھُ انویلڈ۔ توٚرا فِکرِ؟ ییٚمہِ ساتہٕ ژٕ بالغ آسکھ۔ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ ان نبی صلی اللہ علیہ وسلم قال، کیٛاہ فرمو پیغمبر صٲب صلی اللہ علیہ وسلمو؟ لا تنکح الأیم حتی تستأمر۔ أکِس ایم خاتوٗنہِ ہُنٛد نکاح چھُنہٕ توٚتام یوٗت کال نہٕ سۄ کنسلٹ یی کرنہٕ۔ ایم کس کو کہتے ہیں؟ ثیب۔ ایم ثیب کو کہتے ہیں، شوہر دیدہ والی، جس کا پہلے نکاح ہوا تھا، پھر چاہے اس کے ہسبینڈ نے اس کو طلاق دی، she is divorced or she is widow، دونوں میں سے ایک، ٹھیک۔ اب اس کا دوسرا نکاح ہو رہا ہے، تیسرا نکاح ہو رہا ہے، چوتھا نکاح ہو رہا ہے، تو ان نکاحوں کے لیے کیا لازمی ہے؟ ایک ایم خاتون سے اجازت مانگنا، کنسلٹ کرنا، اس کی کنسنٹ جاننا۔ ولا تنکح البکر، اور بکر کس کو کہتے ہیں؟ نئی نویلی دلہن، انمیریڈ، جس کی پہلی شادی آج ہو رہی ہے، حتی تستأذن، جب تک اس سے اجازت نہ لی جائے۔ آ سمجھ؟ یۄس شوہر دیدہ چھےٚ نا، تٔمِس چھُ منٛگُن اجازت، تٔمِس چھُ وَنُن، یِتھ پٲٹھۍ چھُ معاملہٕ، سۄ دی ٲسہٕ سۭتۍ، سۄ دی زیٚوِ سۭتۍ انکار، ویدر یس ویدر نو۔ یۄس وۄنۍ بِکر آسہِ، انہرِچ آسہِ، تو اس سے اس کا اذن پوچھا جائے گا، اس کی اجازت پوچھی جائے گی۔ اب دیگر بات ہے، یہ ضروری نہیں کہ وہ زبان سے کہے، وہ خاموش رہ کر بھی، شرمدار کورِ ہٕنٛز ژھۄپہٕ گٔے انکار۔ اوے۔ قالوا یا رسول اللہ، صحابو کوٚر عرض، اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، وکیف اذنها؟ یہِ انہرِچ کِتھ، مطلب صحابو کِتھ پٲٹھۍ کوٚر یہِ سوال؟ ہاں، یہ وہ پاکیزہ ماحول تھا، کہا کہ اکھ بچی کِتھ پٲٹھۍ وَنہِ پانے پننِس مٲلِس برونٛہہ کنہِ، پننٮ۪ن ؤلین برونٛٹھ کنہِ، "بہٕ کرٕ خانٛدر۔" یہ حیا کا پہلو ہے۔ أزیُک زمانہٕ نہٕ کینٛہہ، أزِچ حالت نہٕ کینٛہہ۔ بس سمجھ میں آئی؟ تو قال، اللہ کے رسول علیہ السلام نے کہا، "ان تسکت"، وہ خاموش رہے۔ اگر ایک کنواری، ایک خاتون سے شادی کے بارے میں پوچھا گیا، اس نے خاموشی اختیار کی، تو اس کی خاموشی اس کے رضامندی پر دلیل ہوگی۔ ورنہ اگر مثلاً یہ رضامند نہیں ہے، تو اس نے بولنا ہے کہ نہ، بہٕ چھَس نہٕ رضامند اَتھ پٮ۪ٹھ۔ ٹھیٖک ہے؟ یہِ چھَنہٕ کانٛہہ بے حیٲیی تہٕ بے شرمی کینٛہہ۔ البتہ بے حیٲیی چھِ پَتہٕ، بے شرمی چھِ پَتہٕ۔ اگر یہِ اَمہِ وِزِ خاموش روزِ، پَتہٕ وَنہِ واریاہ کٲلۍ، دَپہِ، "مےٚ کٔرٕکھ نہٕ زیادتی، تَمہِ وِزِ ما پرٛژھُکھ مےٚ کِہیٖنۍ۔" ایسے میرے پاس بہت سارے کیسز آ گئے۔ ایک بچی نے سوال کیا یہی، کہا کہ نکاح ہو گیا، مجھ سے نہیں پوچھا گیا، تو اب مجھے بتائیں آپ، میں اس کے نکاح میں ہوں، اب مجھے رخصتی بھی ہو گئی، مےٚ چھا یہِ خانٛدار کِنہٕ کِہیٖنۍ نہٕ؟ یہ کیسا سوال ہے؟ میری کنسنٹ کے بغیر کسی کے ساتھ مجھے بیاہ دیا گیا، نکاح ہوا، اب میں اس کی بیوی ہوں یا نہیں؟ تو اس کو معلوم تھا شاید مولوی صاحب مجھے کہے گا، "نہ سا، چٲنۍ کنسنٹ چھِ ضروٗری، ژےٚ کِتھ پٲٹھۍ کوٚرُے؟" تو میں نے اسے سمپل سوال کیا، کہا کہ آپ مجھے بتائیں، آپ کی رخصتی کب ہوئی؟ کہا، "مثلاً اس ٹائم پہ۔" میں نے کہا، "اچھا، آپ بتائیں، منگنی کب ہوئی؟" کہا، "اس ٹائم پہ۔" میں نے کہا، "یہ تو ایک سال کا عرصہ ہے، ژےٚ ٲسی ؤریَس پتہ۔ ژےٚ اگر نِشٲنۍ کٔرہے کٲنٛسہِ لڑکس سۭتۍ، ژےٚ ٲسی نا ؤریَس پتہ مےٚ کٔرٕکھ کٲنٛسہِ لڑکس سۭتۍ، آپ کے پاس کتنا ٹائم تھا انکار کرنے کے لیے؟" چھُنا منٛگنی پٮ۪ٹھ ہیٚکہِ نا، یہِ چھُ آسان عہدِ نکاح، وعدٕ، یہِ ما چھِ لٲزِم اَسہِ؟ تو جب نکاح ہو گیا پھر لازم ہے، لیکن ییٚمہِ ساتہٕ نِشٲنۍ وِشٲنۍ گژھِ کٔشیٖرِ ہِنٛدِس ماحولَس منٛز، تو یہ توڑ بھی سکتے ہیں، اس میں کوئی قباحت نہیں ہے، اگر نہیں آپ کو چاہتے۔ ژٕ وَن تہٕ مےٚ، ؤریَس کیٛازِ کوٚرُتھ نہٕ ژےٚ اعتراض؟ اب جب رخصتی بھی ہوئی، آپ، کیا کہتے ہیں اس کو، ان-لاز کے ہاں بھی چلی گئی، مائکے چلی گئی، وۄنۍ چھَکھ ژٕ وۄنۍ وَنان، یہِ چھا مےٚ خانٛدار کِنہٕ؟ ییٚلہِ ژےٚ اعتراض اوسُے کَرُن، انکار اوسُے کَرُن، آپ کے پاس پورا سال تھا، آپ پورے سال میں انکار کرتے، اب انکار کرنے کا کوئی فائدہ؟ اب آپ کا ہی نقصان ہو جائے گا۔ مطلب، ایسے بھی کیسز ہیں۔ لہٰذا سوچ سمجھ کے، کم سے کم چھُنہٕ کٔشیٖرِ منٛز چھُنہٕ گژھان کالہٕ گوٚنٛڈُکھ تہٕ صُبحَس کوٚرہوس خانٛدر۔ ایٹ لیٖسٹ چھِ لگان 6 رٮ۪تھ، ایٹ لیٖسٹ چھِ لگان 4-5 رٮ۪تھ، ایٹ لیٖسٹ چھِ ؤریَس منٛز، اگر سونٛتہٕ گنٛڈنَس، ہردٕ کرنَس، ہردٕ گنٛڈنَس، سونٛتہٕ کر، ایسا ہوتا ہے، کبھی کبھار 2 سال تک بھی پڑا رہتا ہے۔ ژےٚ چھِ 2 ؤرین تام اجازت، ابھی منگنی ہی ہوئی ہے، خطبہ ہی ہوا ہے، ابھی آپ کنسنٹ دے سکتے ہیں۔ یا آپ کو لگتا ہے کہ نہیں، میری کنسنٹ اس میں نہیں ہے، آپ انکار کر دیجیے، کوئی مسئلہ نہیں، توڑ بھی سکتے ہیں۔ آ سمجھ؟ تو لہٰذا گژھِ نہٕ پتہٕ یہِ آسُن مسلہٕ، نہ حظ، مےٚ ہیوٚت نہٕ، أکۍ ووٚن، دوٚپُن، ہے، میون کوٚرُکھ نہٕ دستخطٕے۔ اہن حظ، أکۍ کورِ ووٚن یہِ تہِ مےٚ، دوٚپُن، میون حظ کوٚرُکھ نہٕ دستخطٕے، تِمو چھُ اَپٲری کوٚرمُت دستخط۔ ٹھیٖک چھُ، سۄ چھِ تِمن غلطی، تِمن رَٹہِ اللہ تعالیٰ قیامت کہِ دۄہ، تِمو کیٛازِ کرنو؟ مگر یہِ چھُنہٕ اکھ چیٖز، یُس یہِ دستخط کران چھُ، یہِ چھُنہٕ لٲزِم۔ اَسہِ کیٛازِ چھِ دستخط کرناوان؟ کیٛاہ پیغمبر صٲبنہِ دورس منٛز ٲسا نکاح کاپی باضٲبطہٕ پٲٹھۍ یِوان بناونہٕ، پتہٕ ٲسۍ لیکھان ناو، گواہ گٔے نۄم، نۄم گٔے؟ نہ، سُہ اوس زُبٲنی، ؤربل۔ یقیٖن اوس، اعتماد اوس، بھروسہٕ اوس۔ لیکن آز چھِ أسۍ دَپان کینٛہہ معاملات گژھن یا کبھی کبھار ڈسپیوٹس بھی ارائز ہوتے ہیں، تو اس وقت ڈاکومنٹیشن امپورٹنٹ ہے۔ لہٰذا چھِ أسۍ اکھ ؤربلی تہِ کران ایجاب و، یُس زَن ایجاب و قبوٗل چھُنہ یہِ کِتھ پٲٹھۍ گژھان؟ یہِ چھُنہ ؤربلی گژھان، أتھۍ پٮ۪ٹھ چھُنہ نکاح، نکاح چھُ یُتُے ایجاب و قبوٗل۔ بیٚیہِ چھُکھ بیٛاکھ چیٖز تھوٚمُت یاد، ژوڈرِ ہیٚرِ چھِ کوٗر بسان، اَسہِ چھُ اَنُن اسلام آباد پٮ۪ٹھ مولوی۔ بارہمولہ چھُ نفر بسان، أمِس چھُ کھالُن شُپین پٮ۪ٹھ مولوی۔ شُپینَس منٛز چھِ کوٗر بسان، أمِس چھُ کۄپوارِ پٮ۪ٹھ اَنُن مولوی۔ یہ سوچنے کی بات ہے، مولوی نکاح کے لیے لازم ہی نہیں ہے۔ یہِ ہیٚکہِ ولی پانے کٔرِتھ۔ اگر اللہ تعالیٰ ہن شوہرس دیُتمُت نہ یہِ سونٛچ سمجھ، سُہ شوہر ہیٚکہِ پانے ایجاب و قبوٗل کٔرِتھ۔ اَتھ منٛز کَتھ مولوی ترٛاوُن؟ وۄنۍ اگر ترٛوو تہِ بالفرض مولوی، وۄنۍ کَتھ اَنناوُن یہِ 50 کِلوٗمیٖٹر پٮ۪ٹھ یہِ مولوی؟ پَتہٕ چھُ پیارُن، پَتہٕ چھُ کیٛاہ تام، پَتہٕ چھُ یہِ، پَتہٕ چھُ دِوان سوشل میٖڈیا پٮ۪ٹھ وۄنۍ یہِ فلٲنۍ، عجیٖب معاملہٕ۔ یہِ چھُ سورُے ہاو باو۔ بہتر یی ہے کہِ سِمپل سان، یِتھ پٲٹھۍ أسۍ باقین معاملن منٛز چھِ وَنان دیٖن، اَتہِ علاقس منٛز چھا مولوی موٗدمٕتۍ؟ اَتہِ چھِنہ مولوی زِندَے۔ یہِ کیٛازِ چھُ کھالُن شُپین پٮ۪ٹھ؟ یہِ کیٛازِ چھُ اَنُن بارہمولہ تہٕ کۄپوارِ پٮ۪ٹھ؟ اَتیُک مولوی پَرِ نکاح، مسلہٕ حل۔ اگر نَے مولوی تہِ پَرِ نا، بہٕ دَپان مولوی سٕنٛز چھَنہٕ ضوٚرَتھٕے۔ یہِ ہیٚکہِ ولی، أمِس شعوٗر آسہِ رۄبَن دیُتمُت، ایجاب و قبوٗل کَرِ ولی۔ خطبہٕ چھُنہٕ ضروٗری۔ وۄنۍ کیٛازِ چھِ أسۍ خطبہٕ دِوان؟ تِکیٛازِ اَمہِ سۭتۍ چھِ نصیحتُک موقعہٕ آسان، دعوتُک موقعہٕ آسان۔ یہِ خطبہٕ تہِ چھُنہٕ ضروٗری کینٛہہ، ما ٲسۍتَن ؤلیَس خطبہٕ یاد۔ یہِ کَرِ صرف ایجاب و قبوٗل مجلِس منٛز، یِم گٔے اَکھ أکِس پٮ۪ٹھ حلال۔ وۄنۍ ییٚلہِ مولوی صٲب بوزِ نا یہِ، دَپہِ، سٲنِس کاربارَس ترٛووُتھ ٹاس۔ یہِ چھِ اَسہِ تہِ پرٛابلِم، مےٚ تہِ چھِ منٛزٕ پرٛابلِم، مےٚ چھُ کھَسُن وۄنۍ ژوڈرِ ہیوٚر۔ اَسہِ حظ چھُ نِکاح وۄنۍ، یہِ کیٛازِ کَرِ نہٕ اَتہِ کِس لوکَلَس؟ وٕچھِو، کُنہِ ساتہٕ چھِ ییٚتہِ چھِ پٮ۪ٹھ بیٛاکھ کٔشیٖرِ منٛز، ییٚتہِ چھِ منٛزٕ یِوان مہراز 1 بجے۔ ییٚتہِ چھِ، مےٚ ووٚنُکھ اَکہِ دۄہ، دوٚپُکھ، 3 بجے حظ چھُ نِکاح۔ مےٚ کوٚر پننہِ جایہِ کیلکولیشن، ترٛےٚ تہِ چھُنہٕ۔ مےٚ دوٚپ، ژور تہِ تھاونہٕ بہٕ، مےٚ تھوٚو پانٛژن منٛز ٹارگیٹ۔ مےٚ دوٚپ، یِہِنٛدِس ترٛٮ۪ن چھُس بہٕ زٕ کھاران، مےٚ چھُ عادت یہِ۔ ییٚلہِ مےٚ کانٛہہ گرٕ وول وَنہِ، نِکاح چھُ یَتھ ٹایمَس پٮ۪ٹھ، بہٕ کھارٕ پننہِ جایہِ 2 گٲنٛٹہٕ۔ بہٕ کَرٕ یِمن 2 گٲنٛٹن، بَناوٕ بہٕ کانٛہہ شیڈوٗل وڈوٗل، مےٚ کیٛاہ چھُ یِمن 2 گٲنٛٹن کَرُن؟ یہِ چھُنہٕ مہراز شام بانہِ تام یِوانٕے۔ 3 بجہِ چھُس بہٕ گوٚمُت، یا بہٕ گوٚو 4 بجے، مےٚ چھُ ذہنَس منٛز 5 بجے تام گژھِ، 5:30 تام گژھِ۔ شام بانگ تہِ پٔرٕکھ، مہرازٕے نہٕ، یہِ آو شام بانگہِ پتہٕ۔ اب میں نے یہی سوال پوچھا کہ آپ نے یہ 4 گھنٹے ہمارے ضائع کیوں کر دیے؟ ہے، اَسہِ گوٚو نہٕ اَمے ساتہٕ کٔمِس تام زَنہِ گوٚو غش، سۄ نِیَکھ ہسپتال، اَدٕ پگاہ ییٖزِہو۔ تۄہہِ کٔمۍ ووٚنوٕ کالہٕ؟ سوچے کی بات ہے نا، یہِ کیٛاہ مسلہٕ چھُ؟ اگر گرس منٛز ماحول گوٚو خراب، گرس منٛز گوٚو کانٛہہ مسلہٕ حظ، یہِ چھا ضروٗری چھا اَمی دۄہ وۄنۍ کَرُن ایجاب و قبوٗل؟ پگاہ کَرو۔ پگاہ کیٛازِ ہٮ۪کِو نہٕ تُہۍ یِتھ؟ تُہۍ ییٖزِہو پگاہ۔ تَتہِ چھُ آسان یہِ بہانہٕ۔ اَتہِ چھُ ہُمِس گۄڈٕ آلو، پَتہٕ چھُ یہِ سَکھراوُن، پَتہٕ چھُ ییٚمِس، پٮ۪ٹھٕ چھِ اَڑٮ۪ن علاقَن منٛز مُصیٖبت، تِمَن چھِ پھیرناوان پَتہٕ تِمَن مقبرَن، اَستانَن، منٛگ ہُمِس تہِ اِجازت، منٛگ یہِ، پٮ۪ٹھٕ چھُ مہراز وَدان خانٛدرُک دۄہ۔ أمِس دَپان، "ژٕ کیٛازِ وَدان؟" دَپان، "بہٕ چھُسے یتیٖم۔" واریاہ مہراز وٕچھ مےٚ وَدان، کورِ تہِ ہا، کورِ تہِ مہرنہِ تہِ۔ تِم وَدان خانٛدرٕکۍ دۄہ، "کیٛاہ ہسا چھِ؟ بہٕ چھُسے یتیٖم۔" ژےٚ کٔمۍ ووٚنُے ژٕ چھُکھ یتیٖم؟ سونٛچنے گوٚو، یہِ بالغ گوٚو، یہِ کَتہِ روٗد وۄنۍ یتیٖم؟ بہرحال، ییٚتہِ چھِ واریاہ وۄنۍ کوتٲہی اَتھ اَندَر، واریاہ غلطی۔ بیٚیہِ پَزِ اَتھ منٛز کَرُن اَسہِ لوکَل لیولہِ پٮ۪ٹھٕے۔ اگر کانٛہہ چھُ اَتہِ، تَتہِ نُنُک چھُ مولوی صٲب، الحمدللہ، یہِ کَرِ شامَس۔ اگر أمِس گَنٹہٕ ژیر تہِ گژھِ، گَنٹہٕ سُل تہِ گژھِ، یہِ چھُ لوکَل، أمِس چھَنہٕ پرٛابلِم۔ یُس بِچور ہُتہِ پٮ۪ٹھ آو، پَتہٕ چھُ مولوی صٲب یورٕ تہِ وَنان، "ہے، اگر شام پَتہٕ گوٚو نا، بہٕ یِمو نہٕ کِہیٖنۍ۔ اگر یِتھ پٲٹھۍ گوٚو نا، بہٕ یِمو نہٕ کِہیٖنۍ۔" پَتہٕ پٮ۪وان تٔمِس تہِ پیٛارُن۔ پَتہٕ کَران تٔمِس کورِ مول، دَپان، "ہَتہٕ حظ عزت حظ، ہَتہٕ حظ یہِ حظ، ہَتہٕ حظ وۄنۍ حظ ؤنۍ زٮ۪کھ نہٕ کِہیٖنۍ۔" یہِ چھِ واریاہ، مطلب، یہ ذاتی تجربہ میرے ساتھ بھی ہوا، "وۄنۍ حظ ؤنۍ زٮ۪کھ نہٕ کِہیٖنۍ۔" گۄڈٕنٮ۪تھ وَنَکھ بہٕ یی۔ ژٕ چھُکھ سونٛچان پننہِ عزتُک، سانہِ ٹایمُک چھُکھ نہٕ سونٛچان۔ مگر اَسہِ تہِ چھِ غلطی، أسۍ چھِ گژھان 50-50 کِلوٗمیٖٹر دوٗر خۄطبہٕ۔ کیٛازِ سا؟ اَتہِ دِن رۄپیہِ 500 زیادٕ۔ اَسہِ چھُ یِہے مسلہٕ۔ یا اگر سٲنۍ مولوی صٲب کَرَن نا اِنکار، دَپَکھ، "أسۍ یِمو نہٕ کِہیٖنۍ۔" اگر تۄہہِ خُرافات، مطلب، بٲے ہیوٗ مولوی صٲب چھُس وٕچھان، اَتہِ چھُ گٮ۪وُن تہِ۔ بٲے ہیوٗ مولوی صٲب چھُ وٕچھان، اَتہِ چھُ زوٗل۔ بٲے ہیوٗ مولوی صٲب چھُ وٕچھان، اَتہِ چھِ خُرافات۔ پَتہٕ چھِ مے مولوی صٲبَس پَرٕنۍ نِکاح تہِ اَتٮ۪تھ۔ بہٕ کَرٕ اَتھ، بہٕ دَپَس، "نہ، بہٕ یِمو نہٕ یَتھ نِکاحَس منٛز کِہیٖنۍ۔" مجبوٗر ٲسۍ نا۔ گوٚو، ایٹ لیٖسٹ مولوی صٲب تہِ ہیٚکہِ ہا کینٛہہ چیٖز بنٛد کَرنٲیِتھ۔ مگر أسۍ چھِ دَپان، نہ، اَتہِ گژھِ مےٚ مسلہٕ، پونٛسہٕ، اَسہِ چھِنہ زیادَے تھوٚمُت، اللہ تعالیٰ بَچٲیِن، اَسہِ چھُ ٹارگیٹ پونٛسَے آسان، پَتہٕ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ۔ یِہوٚے مولوی صٲب چھُ توٚتام آسان پَران، ہے، فضوٗل خرچی مہٕ کٔرِو۔ پَتہٕ ییٚلہِ ترٛامہِ چھُنہ بیٚہوان، دَپان، لِفافَے آو اَکُے بٔرِتھ، کَمٕے پَہمَتھ اوس، أنِو ہا ڈِش۔ پَتہٕ کَتھ لوٚگ سُہ پَرُن؟ سوچنے کی بات ہے نا۔ لہذا وقار تہِ گژھِ پانَس آسُن۔ تہٕ مگر أسۍ چھِ کَتھ وٕنکیٚنَس کَران بدل۔ أسۍ چھِ وَنان کہِ اگر کانٛہہ کوٗر یۄس بِکر آسہِ، اَنہٲرِش آسہِ، فرسٹلی آسہِ میریڈ أمِس، تو اب اس سے کنسینٹ پوچھی جائے گی۔ اگر یہ خاموش رہی تو اس کی کنسینٹ مانی جائے گی۔ اگر اس کو اعتراض ہے تو اس کو کہنا ہے کہ مےٚ نہ حظ چھُنہٕ یہِ نکاح پسند، مےٚ حظ چھُنہٕ اتھ منٛز کنسینٹ، کیونکہ آپ کا حق ہے۔ ییٚتہِ چھُ بیٛاکھ اکھ تاوَن، ییٚتہِ چھِ وَنان کوٗر وٕچھتھا نا، یہ لڑکے سے پوچھا جاتا ہے، لڑکی سے کبھی نہیں پوچھا جاتا لڑکہٕ وٕچھتھا نا۔ یہِ کیٛاہ چھُ وَن وے؟ یہِ چھُ ٹوٗ وے۔ ییٚلہِ لڑکس چھُ کوٗر وٕچھِنۍ، کورِ تہِ چھُنہ لڑکہٕ وٕچھُن۔ ییٚلہِ لڑکس چھُ کورِ ہُنٛد معیار وٕچھُن، تیٚلہِ چھُنہ کورِ تہِ لڑکہٕ سُنٛد معیار وٕچھُن۔ مگر تہِ تہِ تھٲیزیو نہٕ معیار، تُہۍ ؤنِو دٔپِو ظنی دلالہ تہٕ قطعی دلالہ کیٛاہ گوٚو؟ لڑکہٕ اکھ ہا گوٚو کوٗر وٕچھنہِ، تٔمۍ پرٛژھ تٔمِس کورِ تَتی، دوٚپمَس، "وَن سا قطعی دلالہ تہٕ ظنی دلالہ کیٛاہ گوٚو؟" یہِ چھُ عجیٖب معاملہٕ۔ أڑۍ چھِ ژھانٛڈان یی، دَپان، وۄنۍ گژھِ آسٕنۍ اِدارٕچ فارغ، سۄ گژھِ آسٕنۍ کُلیا منٛز فارغ، سۄ گژھِ آسٕنۍ کُنہِ اِدارٕ۔ یہ کہاں ہے؟ کس نے رکھا ہے یہ معیار؟ یہِ کٔمۍ ووٚن پَتہٕ کُلیا منٛز فارغ یا کُنہِ اِدارٕ منٛز، ییٚمِس سانہِ اِدارٕ منٛز، ISC یَس منٛز فارغ گٔژھِتھ، یہِ بَنے تقویٰ شعار؟ کون سی گارنٹی ہے؟ کس کی گارنٹی ہے؟ بلکہِ بہٕ چھُس وَنان، دیٖنی روح گژھِ آسُن زِندٕ۔ عقیٖدٕ چھُس درُست، نٮ۪ماز چھِ ادا کران، بیٚیہِ چھِ باقٕے أمِس اللہ تعالیٰ ہن دِتمٕتۍ اخلاقیات، تو اس میں کوئی ادارے سے فارغ ہونا ضروری۔ مگر یہِ چھُ پرٛٮ۪تھ آمُت اَڑٮ۪ن، نہ، أڑۍ چھِ عجیٖب عجیٖب معیار۔ پٔتمہِ لَٹہِ ووٚن مےٚ تۄہہِ شاید، نفر اکھ چھُ وَنان، دَپُن اہلِ حدیث گژھِ آسُن۔ لڑکہٕ حظ لڑکہٕ۔ ٹھیٖک گوٚو، یِمو مسلکن ووٚن اہلِ حدیث، دوٚپ نوکری پیشہٕ تہِ گژھِ آسُن۔ ہاں، یہِ کَتہِ اَنَن بہٕ؟ اَکہِ اَندٕ آسہِ اہلِ حدیث، یَپٲرۍ آسہِ گورمٮ۪نٛٹ مُلٲزِم تہِ، پَتہٕ چھِ وَنان یِتھ پٲٹھۍ حج گژھِ آسٕنۍ ییٚمہِ آیہِ تہِ ہیر واپس، یہِ چھُ والُن ہیٚرِ۔ تیٚلہِ گٔرِتھ والُن ژٕ تہِ فرمٲیش اورٕ، یہِ کَرون ہیٚرِ پرٛوڈَکٹ تیار تہٕ سُے والُن، تٔمۍ سٕے سۭتۍ کَرو خانٛدر۔ ہے، کہیں کبھی آپ نے معیار کیا رکھے؟ ییٚتہِ چھِ أڑۍ تھاوان تیوٗت تھوٚد۔ مےٚ چھُ پَنُن اَکھ رِشتہٕ دار، ناو وَنہٕ نہٕ بہٕ وۄنۍ تۄہہِ کِہیٖنۍ، تہٕ تٔمِس چھُ نِکہُک معاملہٕ۔ تو اس کی ماں نے کہا، سُہ چھُ مےٚ رِشتہٕ، خاص رِشتہٕ۔ اس نے کہا کہ دوٚپُن، ہے، وۄنۍ چھُ وٕچھُن أمِس دیٖندار کوٗر، یہِ چھِ نٮ۪ماز پَران۔ مےٚ چھِنہ تُہٕنٛز پَتہ۔ مےٚ دوٚپُس، یہِ چھےٚ نٮ۪ماز پَران، ژٕ وٕچھکھ أمِس دیٖندار کوٗر، ژٕ کَتہِ ژھٕنہِ لُکہٕ ہٕنٛز کوٗر ضایع کٔرِتھ؟ پہلے یہ دیکھیے نا، یہ خود دیندار ہے۔ ییٚتہِ چھِ أڑۍ دَپان تہجد گُزار گژھِ آسٕنۍ، پانہٕ نہٕ پَران پانٛژھ ٹایم تہِ کِہیٖنۍ، أمِس گژھِ آسٕنۍ تہجد گُزار۔ یہ معیار کیسے کیسے رکھتے ہیں؟ بہرحال، تو سب سے پہلے ہم دیکھیں گے یہ جو حدیث ہے نا، یہ حدیث چھُ متفق علیہ، اور یہِ چھُ اَنان امام بخاری رحمۃ اللہ علیہ، حدیث نمبر 5136، کتاب النکاحس منٛز، باب چھُس گنٛڈان، لا ينكح الأب وغيره البكر والثيب إلا برضاهما۔ نہ ہیٚکہِ مول، نہ ہیٚکہِ کانٛہہ ولی پننہِ بٔچی، چاہے سۄ انہرِش آسہِ، چاہے سۄ ثیب، شوہر دیدہ آسہِ، تٕہنٛزِ کنسنٹ بغٲر نکاح تٔمِس کٔرِتھ۔ یوٗتاہ ولی سٕنٛز کنسنٹ چھِ لٲزمی، آو سمجھ؟ ولی سُنٛد اجازت چھُ لٲزمی، تیوٗتاہ چھُ کٔمۍ سُنٛد اجازت؟ بلکہِ نکاح کیو رُکنو اندر چھُ رضا زوجین، لڑکہٕ تہٕ کوٗر، ناکح تہٕ منکوحہ، عاقدین، جن کا عقد ہونے والا ہے، یہ دونوں بھی نکاح پہ کیا ہونے چاہیے؟ راضی ہونے چاہیے۔ یاد رکھیں گے آپ۔ تہٕ پتہٕ وٕچھِو تُہۍ، بیٚیہِ چھُ یہِ کتاب الحیلس منٛز تہِ، صحیح مسلم کتاب نکاح باب الاستئذانس منٛز تہِ، اس کو ہم چھوڑ دیں گے۔ ہم آئیں گے ڈائریکٹ من الفوائد المتعلقة بموضوع الحدیث۔ امہِ حدیث منٛز یِم اَسہِ فقہی مسائل، فوائد گٔے اخذ۔ ہاں؟ ژےٚ کیٛاہ ووٚنُتھ؟ ژےٚ ووٚنُتھ کیٛاہ؟ ٹھیٖک۔ کیٛاہ کیٛاہ چھُ؟ نمبر 1، أن الحياء من فطرة المرأة۔ حیا چھُ زَنہِ ہٕنٛز نیچرل انسٹنکٹ۔ سایکالجی چھا کٲنٛسہِ؟ انسٹنکٹ چھا یِوان سمجھ؟ یہِ چھُ فطرتاً رب العالمینن أمِس منٛز ترٛوومُت۔ آج اسی فطرت سے یہ بغاوت کرنے جا رہی ہے، بغاوت کر بھی رہی ہے۔ پیغمبر صٲب فرمو، فَإِن لَمْ تَسْتَحِ فَاصْنَعْ مَا شِئْتَ۔ ییٚلہِ حیا گوٚو نا ختم، پتہٕ چھِ ہِشی کتھا، یہِ خۄش گژھِ وۄنۍ۔ کیازِ حیا چھُ پردٕ۔ یہِ چھُ پردٕ آسان ژےٚ تہٕ گۄنہن درمیان۔ اگر ژےٚ یہِ پردے تھوٚد تُلُتھ، وۄنۍ باسہِ نہٕ ژےٚ گۄناہ گۄناہ۔ گوٚو حیا اوس زنہِ ہٕنٛز فطرت، اور آج اسی حیا کو ختم کیا گیا۔ آو سمجھ؟ پتہٕ آیہِ مختلف أمِس نعرٕ دِنہٕ، women empowerment, women emancipation, women liberation, feminist movement، اس طرح کے بہت سارے اچھے اچھے نعرے دیے گئے۔ کہا گیا کہ نہیں، آپ کو کیوں یہ ہاؤس ہولڈ کورز میں بند رکھیں گے، you are subjected and discriminated، آپ صرف پردے میں کیوں رہیں گے؟ ٹھیک، اس طرح کے بہت سارے اعتراضات اور بہت ساری کنفیوژنز پھیلائے گئے، مسکنسیپشنز۔ تو آج کی عورت کہتی، نہیں، مجھے بھی فارورڈ ہونا ہے، مجھے بھی آگے چلنا ہے، تو میں یہ پردہ بوجھ سمجھتی ہوں، میں اس کو چھوڑ دوں گی۔ لہذا یہِ چھُ تھاوُن یاد، یُس یہِ حیا چھُ، یہِ چھُ أمِس زینہٕ، یہِ چھُ أمِس فطرت۔ یہِ ہیٚکہِ نہٕ فطرتس سۭتۍ بغاوت کٔرِتھ کینٛہہ۔ اگر وۄنۍ أمۍ کٔر تہِ، تبٲہی آسہِ أمِس خٲطرٕ۔ تَوَے چھُ ییٚتٮ۪ن کَتہِ درٛاو یہِ نۄقطہٕ کہِ حیا چھُ فطرتس منٛز؟ نہ، نہ، أمِس ییٚلہِ اجازت تُہۍ پرٛژھِو، یہِ کَرِ خاموشی۔ گوٚو، یہِ چھَنہٕ بۄہران وَننَس تہِ۔ نہ چھُنہٕ أمِس نِکُک معاملہٕ، نہ چھُ أمِس زِندگی ہُنٛد یہِ معاملہٕ۔ اَتھ منٛز تہِ چھِ یہِ خاموش روٗزِتھ، یہِ چھِ دَپان، خاموشی چھِ أہٕنٛز اہنکار آسان۔ مگر یہِ چیٖز تران فِکرِ کہِ أمِس کُس چیٖز چھُنہٕ وَنناوان، حیا چھُنہٕ أمِس وَنناوان۔ حیا چھُ أمِس اندر۔ نمبر 2، أن الشريعة الإسلامية راعت حياء المرأة في الأحكام التي تخصها۔ شریعتن تہِ تھوٚوُے ژےٚ معاملہٕ۔ وٕچھِو، مےٚ ووٚن تۄہہِ پٔتمہِ لٹہِ تہِ، ییٚتہِ ییٚلہِ پران چھِنہٕ أسۍ، وٕنی ٲسۍ تُہۍ وَنان، أسۍ کیٛاہ ٲسۍ اَپارِ پران۔ ییٚتہِ چھِ أسۍ پران آداب الحاجہ یا آداب القضاء الحاجہ چھِنہ پران؟ اصل کم مسٲیِل آسان اَتھ منٛز پرٕنۍ؟ کتاب الطہارس منٛز چھِو نا تُہۍ پران قضاء الحاجہ، اَتھ منٛز کم مسٲیِل آسان پرٕنۍ؟ لیٹرِن کِتھ پٲٹھۍ چھُ اَژُن، لیٹرِن کِتھ پٲٹھۍ چھُ، گٔے لیٹرِن ہٕنٛدۍ آداب۔ مگر وٕچھِو تعبیٖر کیٛاہ کٔر استعمال، قضاء الحاجہ، بُنیٲدی ضروٗریات یِم اِنسانَس چھِ آسان، تِم کِتھ پٲٹھۍ؟ یہِ چھُ حیا، الفاظن منٛز حیا، لفظن منٛز حیا۔ رۄبن ووٚن أکِس جایہِ، وَإِذْ لَامَسْتُمُ النِّسَاءَ۔ نتہٕ کیٛاہ چھُ اَتٮ۪تھ مُراد؟ جمع کرُن، نزدیٖک گژھُن۔ مگر وٕچھِو، حیا کیٛاہ چھُ رۄبن تھوٚومُت کلامس منٛز۔ ییٚلہِ تُہۍ زَنٮ۪ن چھِیِو، نتہٕ چھا مطلق پننہِ خاندارنہِ چھُونہٕ سۭتۍ وضوٗ پھُٹان؟ شریعت چھُ وَنان، ییٚلہِ تُہۍ زَنٮ۪ن چھِیِو، غسل کھوٚتوٕ۔ عقل چھِ پانے وَنان، اَتٮ۪ن کیٛاہ چھُ مُراد اصلن۔ مگر حیہُک پرمان چھُ یُتھ، الفاظ آیہِ تِم استعمال کرنہٕ۔ آو سمجھ؟ لہذا تُہۍ چھِو الفاظن اندر حیا۔ شریعتن چھِ تُہنٛدِ حیہٕکۍ سٲرٕے مراعات تھٲومٕژ۔ ییٚتٮ۪ن تہِ حیہُک معاملہٕ چھُنہ، تتٮ۪ن چھُنہ تُہُنٛد پہلو تھوٚومُت، حیہٕکۍ مسٲیِل تھٲومٕتۍ۔ لیکن آج ہم اسی شریعت کو بوجھ سمجھتے ہیں۔ الفاظن منٛز چھِ، اللہ بچٲیِن، بے حیٲیی، اقوالن اندر چھِ، افعالن اندر چھِ، ایکشنس اندر چھِ، تو ہم شاید یہ سمجھتے ہیں کہ شریعتن چھِنہٕ میانہِ خٲطرٕ یہِ رعایت تھٲومٕژ۔ شریعتن چھِ پوٗرٕ ییٚتٮ۪ن احکام چھِنَے ژےٚ دِتمٕتۍ، خصوٗصاً یِم چٲنۍ احکام چھِ، تَتھ منٛز وٕچھِو تُہۍ حیہٕکۍ کۭتیٛاہ پہلو چھِ۔ کیٛاہ آوا سمجھ؟ ہر کُنہِ جایہِ چھِ، منٛزٕ چھِ میٹافٲرٕز کٔرمٕتۍ استعمال۔ چھِنہ؟ کیٛازِ؟ تشبیہ کیٛازِ آیہِ؟ مجازاً کیٛازِ آو بیان کرنہٕ؟ تاکہِ یہِ چھُ حیہُک پہلو روزِ برقرار۔ جیسے میں نے ابھی قضائے حاجت کا لفظ بولا، ورنہ مسائل کچھ اور پڑھنے ہیں۔ ترٛیٚیِم، الأیم هي الثیب۔ ایم کۄس گٔے؟ ثیب۔ ثیب چھِ وَنان شوہر دیدٕ۔ ویدر أمِس خاندارن طلاق دیُتا یا أمِس خاندار گُزریوا۔ والبکر، بکر کٔمِس چھِ وَنان؟ هي التي لم تتزوج، ییٚمِس نہٕ وُنیُک تام چھُ نکاح گوٚمُت، یعنی جس کو ہم کہتے ہیں ان میریڈ، ٹھیٖک؟ اور یہاں سے پتہ یہ چلتا ہے، شریعت کُکُن اَسہِ رِکمنڈ کران۔ مےٚ ؤنِو تۄہہِ پٔتمہِ لٹہِ تہِ یہِ مسلہٕ۔ ییٚتٮ۪ن اللہ تعالیٰ چھُنہ وَنان کہِ فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع، چھُنہ یہِ آیت؟ تو آپ اپنی عورتوں کا نکاح کر دیجئے، تو آپ نکاح کر دیجئے عورتوں کے ساتھ دو، تین، چار، یا اگر آپ کے پاس استطاعت یا آپ انصاف نہیں کر سکتے، فواحدة، تو پھر ایک کیجئے۔ تو میں نے کہا کہ اللہ تعالیٰ نے یُس خطاب کوٚر نا، اللہ تعالیٰ ہن کوٚر خطاب یِم تہِ تۄہہِ اندر انہٕرۍ چھِ، بغیر نکاح۔ انہٕرۍ یوت چھُنہٕ ضروٗری کینٛہہ، بغیر نکاح۔ تِمن کیٛاہ کٔرِو؟ گوٚو شریعتٕچ ریکمنڈیشن چھُ کہِ یُس زن سوسایٹی سٲنۍ چھِ، اتھ منٛز گژھِ نہٕ بغیر نکاح آسُن کٕہٕنۍ۔ اب کوئی ڈائیورسڈ ہے، اب کوئی وِڈو ہے، اس کا بھی نکاح ہونا چاہیے۔ اب ہماری سوسائٹی کو آپ دیکھ لیجیے، ییٚتہِ چھِنہٕ انہٕرۍ چھِنہٕ گۄڈٕ بِچارٮ۪ن بنان، 40 گٔے کرٛاس، 38 گٔے کرٛاس، تو یہ مسئلہ ہے۔ اب دوسری بات، اب کوئی وِڈو ہے، اب کوئی ڈائیورسڈ ہے، اس کو ایک دوسرے نظریے سے، بلکہ میں کیا کہوں گا، میں نے ایک آرٹیکل پڑھا، اسی ایک وِڈو بہن کا تھا، اس نے کہا کہ میں سمجھتی ہوں یہ مرد ہے نا، وِڈو ہونے کے بعد یا ڈائیورسڈ ہونے کے بعد یہ درندوں کی طرح ہمیں نوچ ڈالیں گے، یہ ہمیں درندوں کی طرح دیکھتے ہیں۔ یعنی جیسے آج ہم کہتے ہیں سیکچوئل ہیراسمنٹ، آ سمجھ؟ تو سیکچوئل ہیراسمنٹ مختلف طریقوں سے ہو سکتی ہے، تو اس پہ قانون ہے، لیگل ایکشنز کر سکتے ہیں۔ مگر یہِ کُس وَنہِ؟ یُس یہِ وِکٹم چھُنہ آسان، یہِ چھُ وِکٹمٕے زیادٕ فیس اپ کران۔ وِکٹمس چھِ پتہ مےٚ سۭتۍ کُس ہیراس چھُ گژھان، کمہِ طریٖقٕکۍ ایکشن، کانٛہہ سُہ موٗمٮ۪نٛٹ یا کُنہِ طریٖقہٕ سُہ چیٖز، کانٛہہ اِشارٕ، یا اس کو لگتا ہے کہ میرے ساتھ کیا۔ وۄنۍ یۄس بِچٲر وِڈو آسہِ نا، اب ایک وِڈو خود آرٹیکل لکھ رہی ہے اور اس آرٹیکل میں وہ کہتی ہے کہ میں کیا بتاؤں آپ کو، سارے مرد جو ہے نا، اس وِڈو کے لیے مجھے درندے لگتے ہیں، اس نظر سے دیکھتے ہیں، اس طریقے سے دیکھتے ہیں، اس طرح کی باتیں کرتے ہیں۔ یعنی مقصد چھُ مےٚ یہِ وَنُن کہ کم سے کم ہماری سوسائٹی میں کوئی وِڈو نہ رہے، کوئی ڈائیورسڈ نہ رہے، اس کا جلد سے جلد دوسرا نکاح ہونا چاہیے۔ وۄنۍ چھِ پرابلم، ییٚتہِ چھِنہٕ وُنہِ ان میریڈن، یِمن بِچارٮ۪ن ژھانڈان، وۄنۍ چھَنہٕ کَتھٕے وِڈو۔ تیُتھ گژھِ نظام بَنُن۔ آو مسلہٕ سمجھ؟ اور ییٚتہِ چھِ بیٛاکھ اَکھ پابندی تہِ۔ وٕچھِو، وۄنۍ ؤنِو تُہۍ، ژٕ چھُکھ وَنان بحیثیتِ مرد۔ یہِ چھُنہٕ بحیثیت، بہٕ چھُس وَنان سولوٗشن۔ ییٚتہِ چھِنہ بیٛاکھ اَکھ پابندی اَسہِ، دوٚیِم نکاح ہیٚکہِ نہٕ کٔرِتھ۔ کیٛازِ دوٚیِم نکاح کرنہٕ خٲطرٕ چھُ گۄڈٕنِچہِ خاندارنہِ ہِنٛدِ کفنہٕ پیٚٹھۍ ترُن تیٚلہِ۔ ہاں، ییٚتہِ چھِ حالات تِمے۔ بہٕ چھُس وَنان یہِ، بہٕ چھُس نہٕ وَنان کہِ اَکھ نفر کٔرِن دۄن انہرچن سۭتۍ خانٛدر۔ بہٕ دَپان سولوٗشن کیٛاہ چھُ؟ سولوٗشن چھُ، اگر کٲنٛسہِ اللہ تعالیٰ ہن چھِ استطاعت دِژمٕژ، ٹھیٖک چھُ، مٲلی لحاظ چھُ اَصٕل، جسمٲنی لحاظ چھُ ٹھیٖک، یہِ کٔرِن کٲم، یۄس أمۍ آلریڈی چھُنہ نکاح کوٚرمُت، سُہ کوٚرُن کٲنٛسہِ ان میریڈس سۭتۍ، کٲنٛسہِ بِکرس سۭتۍ۔ یُس وۄنۍ یہِ دوٚیِم نکاح کرِ نا، یہِ کٔمِس سۭتۍ گژھِ کَرُن؟ ہاں، وِڈو یا ڈایورسڈ، وِڈو یا ڈایورسڈ۔ بہٕ چھُس یہِ سونٛچ تھاوان۔ اگر دوٚیِم نکاحس اجازت تہِ دِمو، دوٚیِم نکاح ترٛاوو یَلہٕ، بلکہِ پَزِ کَرُن، رِکمنڈ کَرُن، مگر تٔمِس خاتوٗن سۭتۍ یۄس کیٛاہ آسہِ، وِڈو یا ڈایورسڈ آسہِ۔ تو اس سے ہمارے سماج میں بھی سولوشن ہو جاتا ہے۔ لیکن پرابلم آج دیکھ رہے ہیں آپ اپنی آنکھوں سے۔ جیسے پچھلی مرتبہ گلستان نیوز میں ایک رپورٹ آیا تھا، سری نگرس منٛز یوت چھِ 40,000 کورِ، they have crossed the age of puberty, and that means 40 above. 40 above چھِ گٔمژٕ، نکاح نہیں مل رہا ہے۔ ایسے مسائل۔ میں ایک بہن کو جانتا ہوں، اس کا نکاح بہت لیٹ ہوا، اور کل بھی میں نے سنا کہ اس کا بھی بیٹا نہیں ہے، کوئی بچہ نہیں۔ کیٛازِکہِ ییٚلہِ نہٕ رائپ ایج منٛز نکاح گوٚو کِہیٖنۍ، تو اس کے نتائج ؤنۍ۔ اور بیٚیہِ چھِو تُہۍ وٕچھان دۄہ کھۄتہٕ دۄہ انفرٹیلٹی ریٹ کیٛاہ ہے۔ تیٚلہِ ٲسۍ وَنان ٲٹھ ٲٹھ، اَسہِ چھُ اَکہِ دۄہ أکِس گَرَس تٔمِس ٲسۍ 12 شُرۍ، اَکھ موٗد ہیٚرِ تَل صُبحَس تام ٲس نہٕ پَیی، تٔمِس ٲسۍ 12 نیٚچوۍ، 12 اولاد۔ آز چھِ بوزان اَکھ، زٕ، سُہ گوٚو طوٗفان، آ، ترٛےٚ گوٚو قیامت۔ اگر ترٛےٚ، اکثر چھُ یہِ آپ دیکھ لیجیے۔ کیوں؟ اَتھ چھُ بُنیٲدی اَکھ سبب، بہٕ وَنہٕ سٲری سبب۔ اَکھ فیکٹر چھُ یہِ تہِ کہِ لیٹ میریجز چھِ گژھان، انفرٹیلٹی ریٹ چھِ گژھان پَتہٕ آٹومیٹکلی ڈاوُن۔ یہِ چھُ مسلہٕ حظ۔ لہذا یہ چیزیں ہم نے سوچنی چاہیے، یِم زَن سونٛچَن وٲلۍ چھِ ذہن، سونٛچَن وٲلۍ دٮ۪ماغ، اَمہِ خٲطرٕ گژھن NGOs نیرٕنۍ، اَمہِ خٲطرٕ گژھن وٕنکیٚنَس یِم پروگرام گژھٕنۍ کہِ لُکَن ہُنٛد مایِنٛڈ یی تیار کرنہٕ کہِ کِس طرح نکاح کو ایز ایئرلی کرنا چاہیے اور بالکل ایزی بنانا چاہیے، آسان۔ بلکہِ مےٚ چھِ واریاہ منٛز وَنان لٔڑکہٕ یہِ تہِ دَپان، ہے، تُہۍ چھِو صرف وَنان کورِ مالٮ۪ن، گوٚبرٕ مالٮ۪ن ہُنٛد چھُنہٕ ذِکِر کران۔ اَسہِ تہِ پٮ۪وان چھُ یہِ سالہ دیُن، اَسہِ تہِ پٮ۪وان چھُ یہِ مہر ژھانٛڈُن۔ آز چھِ پٮ۪ٹھٕ ڈِمانٛڈ کران یہِ کورِ مول 8 لَچھ، 10 لَچھ، 12 لَچھ۔ 14 تہِ گوٚو مےٚ پَرٕ اَکھ نِکاح، تَتہِ گوٚو 18.5 لَچھ تہِ، بیٛاکھ نِکاح پوٚر مےٚ 21 لَچھ گوٚو تَتٮ۪تھ تہِ۔ تو أسۍ کیٛاہ کَرو وۄنۍ؟ بہٕ چھُس یِمَن سِمپٕلی وَنان، بہٕ چھُس دَپان، تُہۍ کٔرِو ایویرنیس پانَس منٛز پٲدٕ، تُہۍ أنِو سونٛچ۔ یُس أمِس کورِ سۭتۍ تُہۍ نِکاح کٔرِو نا، تٔمِس دٔپِو، أسۍ دِمو ژےٚ آن بیسِز آف انسٹالمنٹ۔ نِکاح بَنہِ آسان۔ اگر مثلاً آپ کا مہر ہے، اب آپ نے 6 لاکھ طے کیا، اگر تُہۍ دیٖنی ذہن بٕتھِ کٔرِو، ییٚمِس دیٖنی ذہنَس سۭتۍ، تٔمِس سۭتۍ تھٲیِو تُہۍ یہِ ایگریمنٹ اَکھ، بہٕ ہسا والَے ژےٚ یہِ، مثال، 6 لَچھَن یا 7 لَچھَن ہُنٛد یُس مےٚ یہِ مہر چھُ دیُتمُت، یہِ دِمَے ژےٚ بہٕ 6 رٮ۪تَن منٛز، 7 رٮ۪تَن منٛز، ؤریَس منٛز، 2 ؤرِیَن منٛز۔ نِکاح کۭتیٛاہ آسان گژھان۔ اچھا، باقیَن منٛز مےٚ چھِ آسان مثال ریفریجریٹر اَنُن، مےٚ چھِ فریزر سپوز اَنُن، فریزر چھُ مےٚ یِوان مارکیٹَس منٛز 28,000، ریفریجریٹر منٛز چھُ یِوان مےٚ مارکیٹَس منٛز 18 یا 20,000۔ مےٚ چھِنہٕ بیک وقت آسان 28,000، بہٕ کیٛاہ وَنان؟ أسۍ چھِ کران انسٹالمنٹ، أسۍ چھِ دَپان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ حظ ترٛاوو یوٗتاہ قٕسطہٕ۔ آپ نکاح میں بھی کر سکتے ہیں۔ یِمو چھُ شریعتن کُنہِ جایہِ ووٚنمُت، ییٚمہِ ساتہٕ یہِ رُخصتی گژھِ، اَمی ساتہٕ چھُ سورُے مہر دیُن۔ وۄنۍ گوٚو، أسۍ کیٛاہ چھِ رِکَمٮ۪نٛڈ کران؟ دَپان پَتہٕ چھُ یہِ گۄبان۔ بہتر گوٚو اگر استطاعت چھِ اَمی ساتہٕ، لیکن یہِ گُنجائش ہے نا، آپ انسٹالمنٹ بیسس پہ دے سکتے ہیں۔ یا بیٚیہِ چھُنہٕ ضروٗری کیٛاہ چھِ تھوٚمُت یاد، یہِ کوٗر تہِ چھے وَنان، دَپان چھِ، بہٕ کیٛاہ لاگہٕ پَتہٕ اَمہِ دۄہ، سۄن گژھِ نہٕ آسُن توتہِ 2-4-5 لَچھَن۔ یہِ کیٛازِ ہیٚکہِ نہٕ زٔمیٖن أمِس تھٲیِتھ؟ اور وٕچھو، سۄنَس چھِ دۄہ کھۄتہٕ دۄہ ویلیو گژھان ڈِگریڈ۔ یُس ژےٚ سۄن اوٚنُتھ نا، ژےٚ کُنُتھ نہٕ 24 کیرٹ تہِ، پَتہٕ ییٚلہِ ژٕ واپَس یہِ کٕنَکھ نا، اَتھ یی نہٕ سۄ ریٹ پَتہٕ، یۄس ژےٚ ووچَر آسنَے، اَتھ گوٚو ڈِگریڈ۔ اگر زٔمیٖن ژےٚ روٚٹُتھ 10 مَرلہٕ، 5 مَرلہٕ، 15 مَرلہٕ، گوٚو آٹومیٹکلی 2 وُہٕرۍ، 4 وُہٕرۍ بعد کوٗتاہ چھِ اَتھ ریٹ وٲژمٕژ؟ اَتھ چھِ ویلیو بَڑان، ہُتھ چھِ ویلیو ڈِگریڈ گژھان۔ بہتر کیٛاہ تھا؟ لیکن یہِ چھُ پانہٕ ؤنۍ ییٚلہِ کنسٮ۪نٹ آسہِ، ییٚلہِ دۄشوَے دٔرۍ سَمجھن، ییٚلہِ أسۍ چھِ ییٚتہِ تھاوان زیادٕ کھۄتہٕ زیادٕ کَرو أسۍ تربیت کر، نِکُک پروگرام چھُ أڑِس گٲنٛٹَس، اَتھ تہِ چھِ آسان سالٕچ بامبر وامبر، مولوی صٲب جلدی کٔرۍ زِ۔ پَتہٕ چھِ أڑِس گٲنٛٹَس منٛز، پَتہٕ چھُ مولوی صٲب وَنان زَنہِ ہِنٛدۍ حقوٗق، مٲہنی سٕنٛدۍ حقوٗق، بٲژَن ہٕنٛدۍ۔ یہِ کوٗتاہ ہیٚکہِ ؤنِتھ؟ اَصٕل چھِ دۄن خاندانَن کَرٕنۍ پانہٕ ؤنۍ ٹریننگ، یِمَن چھِ تربیت کَرٕنۍ، ؤرٕک شاپ گژھن اَتھ پٮ۪ٹھ گژھٕنۍ۔ آو سمجھ؟ خصوٗصاً یِمن نکاح آسہِ نا کم، یِتھ پٲٹھۍ حجس چھُ نفر گژھان، بہٕ چھُس بار بار یہِ وَنان، زیادٕ کھۄتہٕ زیادٕ روزِ یہِ 42 دۄہن تور۔ عمرہس گوٚو نفر، یہِ روزِ 28 پٮ۪ٹھ 32 دۄہن تور۔ اَتھ چھِ کم سے کم پرٛایویٹ، یُس زَن ایجنسی نِوان چھِ، ٹوٗر اینڈ ٹرٛیولز وٲلۍ، پلس منٛزٕ گورمٮ۪نٛٹ تہِ، یِم تہِ چھِ پنٕنۍ تربیتی پروگرام کران۔ نکاح چھُ پوٗرٕ زندگی ہُنٛد معاملہٕ۔ کتنے تربیتی پروگرام ہو رہے ہیں نکاح کے بارے میں؟ اور وۄنۍ اگر گوٚو تہِ تَتہِ کٔمِس اَنان؟ کورِ تہٕ لٔڑکَس۔ نہ سا، کورِ تہٕ لٔڑکَس اَنان۔ یِہِنٛدۍ گَرٕ وٲلۍ چھِ اَنان اَتہِ۔ یورٕکۍ اِن لاز تہٕ یورٕکۍ اِن لاز چھِ، دۄشوٕنی چھِ تربیتٕچ ضوٚرَتھ۔ پَتہٕ چھِ یِمَن وَنان زِندگی کیٛاہ گژھن، وۄنۍ کَم چینجز یِن اور اس طرح کی آپ کو کیسے چلانا ہے۔ آو سمجھ؟ یہِ چھُ واریاہ کمزوری ییٚتہِ۔ لہذا اگر أسۍ یِم چیٖز آپشنز تھاوو یِمَن، ہے، دِ سا انسٹالمنٹ بیسس پٮ۪ٹھ یہِ۔ اچھا، رہی بات اب سال کی۔ وۄنۍ چھِ أسۍ دَپان، ہے، وۄنۍ حظ چھِ اَمہِ پَتہٕ ولیٖمہٕ دیُن۔ ٹھیٖک چھُ۔ پیغمبر صٲبَن فرموو عبدالرحمان بن عوف رضی اللہ تعالیٰ عنہ، دوٚپنَس، ییٚلہِ ژےٚ نکاح کوٚر، دوٚپنَس، اولم ولو بشاۃ۔ ولیٖمہٕ کر اگر اَکٕے ژھاوٕج تہِ۔ پیغمبر صٲبَن کٔژ نکاح کٔرۍ پانہٕ؟ 9 یا 11۔ یہی ہے نا؟ صرف زینب کے نکاح پہ اللہ کے رسول علیہ السلام نے گوشت بانٹا ہے۔ اَڑٮ۪ن نکاحن منٛز چھُکھ مشروٗب دیُتمُت، اَڑٮ۪ن نکاحن منٛز چھِ کھٔزٕر دِتمٕتۍ۔ ییٚتہِ تھوٚو کھٔزٕر کر یاد، نکاح مۄکلو نا، ؤتھِو بٲگرٲیِو کھٔزٕر، ییٚتہِ چھِ وَنان یہِ، پَتہٕ کوٚرُکھ کھٔزرَن پٮ۪ٹھ۔ یہِ چھُنہٕ حدیث تہِ کِہیٖنۍ، یہِ چھُنہٕ سُنت تہِ کِہیٖنۍ۔ یہ چھُہارے جو ہم بانٹ رہے ہیں نا، یہِ چھُنہٕ سُنت تہِ کِہیٖنۍ۔ یہِ نہٕ وۄنۍ واریاہ گژھن وۄنۍ مُخٲلِف، دَپَن، ہے، ییٚمۍ کیٛاہ ووٚن یہِ؟ حقیٖقت ہے، آپ دیکھیں، یہ سُنت نہیں ہے کہ نکاح گوٚو تہٕ وۄنۍ بٲگراوو کھٔزٕر۔ اَصٕل چھُ کھٔزرَن پٮ۪ٹھٕے نکاح کَرُن۔ یعنی بطورِ ولیٖمہ گژھِ کھٔزٕر گژھُن۔ مگر ییٚتہِ چھِ وَنان شِکَس لَد۔ چھِنہ پَتہٕ چھِ واریاہ واریاہ ناو۔ یہِ کٔمۍ چھُ أمِس تھوٚمُت 10 سِنۍ، 15 سِنۍ، 20 سِنۍ؟ یہِ کٔمۍ چھُ أمِس تھوٚمُت ژٕ بَناو ییٖژ ترٛامہِ، 150 ترٛامہِ، 200 ترٛامہِ، 300 ترٛامہِ؟ کس نے کہا ہے؟ سِمپل نکاح کر سکتا ہے۔ اور یوٗت ٲسۍ یِم، بلکہِ کینٛہہ درٛاے، اَسہِ چھُ ییٚتہِ، گاندربلَس سۭتۍ چھِ اَسہِ علاقہٕ اَکھ، اس کا میں نے حوالہ خطبہ میں بھی دیا ہے۔ تِمو بنوو باضٲبطہٕ پٲٹھۍ ایگریمنٹ تَتِچ اوقاف باڈی، دوٚپُن 50,000 ہیوٚر گژھِ نہٕ کٲنٛسہِ خانٛدرَس لَگُن، ورنہ بایکاٹ۔ مہر تہِ گژھِ آسُن تٔتھۍ منٛز، شاید تھٲے تِمو مہر 25,000، 25,000 باقٕے باقٕے خرچات، 50,000 منٛز گژھِ نکاح، اَتہِ روزِ بیٚیہِ نکاح کانٛہہ؟ کیٛازِ ہٮ۪کو نہٕ أسۍ محلہٕ کمیٹیَن منٛز یِتھۍ ہی پروگرام کٔرِتھ، أسۍ لگاوو، دَپو نہ سا بابا یوٗت گژھِ گژھُن ییٚتہِ، لَچھ، 1.5 لَچھ، 2 لَچھ رۄپیہِ حظ، اَمہِ نٮ۪بر نہٕ کِہیٖنۍ، نَتہٕ ہسا یی بایکاٹ کرنہٕ۔ مولوی کرن بایکاٹ۔ تو ایک پازیٹیو، لیکن اس ضمن میں تو أمِس چھِ کَلہٕ دود۔ تیٚلہِ نیر نٮ۪بر۔ اب اگر آپ انسیکیور فیل کر رہے ہیں، آپ جائیے۔ آو مسلہٕ سمجھ؟ لہذا چھُ نکاح بناوُن بالکل آسان، بلکہِ اَکوے نہٕ کینٛہہ، دوٚیِم، ترٛیٚیِم، ژوٗرِم نکاح گژھن آسان بنٕنۍ۔ مگر ییٚتہِ چھُ پرابلم، ییٚتہِ چھُ یِہوٚے مسلہٕ۔ ژٕ ما سونٛچہِ؟ لۄکٕٹ چَک۔ اچھا، وهذا يعني أن الحياء يختلف بين البكر والثيب في بعض۔ گوٚو اَتہِ توٚر فِکرِ، شوہر دیٖدہ اور ییٚمِس گۄڈٕنیُک خانٛدر آسہِ بِکر، یِمن دۄن درمیان چھِ مسٲیلن منٛز فرق۔ شوہر دیٖدہ واجیٚنۍ وَنہِ زبانہِ سۭتۍ، مےٚ چھا لٔڑکہٕ پسنٛد کِنہٕ بہٕ کرا خانٛدر کِنہٕ نہ، انہٲرِش ہیٚکہِ ژھۄپہٕ تہِ کٔرِتھ، یہِ ہیٚکہِ ژھۄپہٕ سۭتۍ تہِ پنٕنۍ کنسنٹ دِتھ، مگر بَڑٕ چھُ روزُن حساس اتھ منٛز۔ ژوٗرِم، أن سكوت الفتاة في حال الخطبة علامة الرضا۔ ییٚمہِ ساتہٕ یہِ نِکاحُک پیغام آو، أمۍ بٔچی کٔر خاموشی، یہِ کَتھ پٮ۪ٹھ چھِ دلالت کران؟ آ، مےٚ چھِ پسنٛد تیٚلہِ، مےٚ چھِ کنسنٹ اتھ منٛز۔ پوٗنٛژِم، أن من حق المرأة الرضا بمن يتقدم لها ولا تزوج بغير رضاها۔ حق چھُ أمِس، مگر أہنٛدِ اجازتہٕ ورٲے گژھِ نہٕ گژھُن نکاح وہ ہم نے ابھی بھی کہا، جب ولی کی کنسنٹ لازمی ہے، ولی کا اجازت لازمی ہے، تو ایک جو ناقدین ہے دونوں طرف سے، یہ عاقد اور دوسرے جس کے ساتھ عقد ہو رہا ہے، ان دونوں کی رضامندی، کنسنٹ بھی لازمی ہے، ورنہ نکاح نہیں ہوگا۔ آ سمجھ؟ زبردستی ہُنٛد نکاح چھُنہٕ اسلامس منٛز، کیونکہ بہت سارے لوگوں پر تھرسٹ کیا گیا۔ پتہٕ تِم ونان، وٕچھِو، کُنہِ ساتہٕ چھُ آسان انسانس موقعہٕ، کبھی کبھار ایسی ہماری بچیاں بھی ہے، اس وقت پچھتا رہی ہے، دپان، کاش مےٚ آسہِ ہا تَمہِ وِزِ کتھ کٔرمٕژ، مےٚ آسہِ ہا تَمہِ وِزِ گرِکٮ۪ن ووٚنمُت کہِ یِتھ پٲٹھۍ چھُ معاملہٕ۔ لیکن گھر والوں نے، بہرحال، میں بھی نہیں کہہ سکی، گھر والے بھی کسی تناظر میں آ گئے، نتیجتاً گوٚو نکاح، اب میں پچھتا رہی ہوں۔ آپ کے پاس یہ حق ہے، آپ اس رائٹ کو یعنی ایکسرسائز کر سکتے ہیں۔ اگر آپ کو لگتا ہے کہیں پہ کوئی مسئلہ ہے، آپ کہہ سکتے ہیں، آپ کو حق ہے۔ یہِ ہیٚکہِ نہٕ ولی تۄہہِ مجبوٗر کٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ مجبوٗر کٔرِتھ کینٛہہ۔ اَڑٮ۪ن چھُنہ، ییٚتہِ اوس نا واریاہ قٕسمٕکۍ نِکاح گژھان۔ ییٚتہِ اوس آسان ٹٲٹھۍ ووٚنمُت کٔمِس تام، چٲنۍ کوٗر نِمَن بہٕ۔ ٹٲٹھۍ سُنٛد وعدٕ چھُ تھاوُن برقرار۔ یہِ ٲسۍ تن مِس میچ تہِ۔ کمن تام چھُ کیٛاہ تام، یہِ ٲسۍ تن مِس میچ۔ نہیں، یہ کس نے کہا؟ یہ دو بڑے ہو گئے، ان کی آزادی ہے، ان کو آپ کنسنٹ دے دیجیے۔ یِمن چھِنہٕ پانہٕ پریارٹیز، یِمن چھِنہٕ پنٕنۍ پریفرنسز، یِمن چھُنہٕ پنُن مزاج رلان، آپ مجبوٗر کیوں کرتے ہیں؟ ییٚتہِ چھُ کورُس تہِ گژھان ٹٲٹھۍ سٕنٛدِس ناوَس پٮ۪ٹھٕے۔ ییٚتہِ چھِ یِوان خانٛدر تہِ واریاہَن گژھان ٹٲٹھۍ سٕنٛدِس ناوَس پٮ۪ٹھ۔ ٹوٹھ چھُ وَنان، مےٚ چھے نَس تھاوٕنۍ تھٔز، ژےٚ چھی میڈِکل رَٹُن، مگر فُل چھُنہ میتھ ہٮ۪تھ۔ ہُمِس بِچارَس نہٕ اَتھ منٛز اِنٹرٛسٹٕے، نہ سا تھرٛسٹ چھُ۔ یی چھُ گژھان نِکاحَس منٛز تہِ، ژےٚ چھی خانٛدر کَرُن فلٲنۍ جایہِ، کیٛازِ مےٚ چھِ یِمَن زبان دِژمٕژ۔ کس نے کہا؟ زبان آپ نے دی ہے، میں نے تو تھوڑی دی ہے۔ مےٚ چھُنہٕ پسنٛد، مےٚ چھُنہٕ، لہذا کبھی کبھار ڈیئر ٹُو سپیٖک آوُٹ۔ یہِ چھِ آسان لیٖچھمٕژ یہوٗدی أکۍ کِتاب، تٔمۍ لیٖچھ بدل تناظرس منٛز، they dare to speak out۔ جرأت کرو، آپ بول پڑو، کیٛازِکہِ ایک بار آپ کا بولنا آپ کو آگے مصیبت سے بچائے گی، ورنہ آپ کا اس بار خاموش رہنا آپ کو مصیبت میں دھکیلے گی۔ اب آپ نے ڈیسائیڈ کرنا ہے کس وقت بولنا چاہے، کس وقت نہیں بولنا چاہے۔ تہٕ شیٚیِم چھُ، أن التعبير بالموافقة عند البكر قد يأخذ عدة أشكال غير نطق صريح۔ دَپان کُنہِ ساتہٕ ہیٚکہِ خاموش گٔژھِتھ، یۄس یہِ خاموشی چھَنہ أہٕنٛز بغیر زُبان کہِ، سُہ ہیٚکہِ اشکال پٲدٕ کٔرِتھ۔ لہذا أہٕنٛز خاموشی مانٕنۍ ٹھیٖک۔ مثال کے طور پہ جیسے ہم آگے بھی پڑھیں گے، دیکھیے، ایک شخص کہتا ہے، أمِس گٔے پننہِ خاندارنہِ سۭتۍ لڑٲے، دَپان چون گژھِ مالیُن گژھُن۔ کیٛاہ وَنَس؟ تیزرَس منٛز مالیُن گژھِ گژھُن۔ أمِس خاتوٗن لوٚگا طلاق کِنہٕ کِہیٖنۍ نہٕ؟ أکۍ شوہرَس، أمِس گٔے لڑٲے پننہِ گرٕ واجنہِ سۭتۍ۔ تیزرَس منٛز ووٚن أمِس، دوٚپمَس، ژٕ گژھِ دفعہ، نیر گژھ مالیُن۔ ژٕ گژھِ مالیُن گژھُن۔ ہۄ ؤژھ تہٕ درٛایہِ، مثال کے طور پہ۔ أہٕنٛزِ خاندارنہِ لوٚگا طلاق؟ اَتہِ چھُ علماء لیکھان تفصیٖل۔ دَپان، اُہُنٛد مالیُن وَنُن لفظ اگر مقصد آسہِ، مےٚ دیُتُے ژےٚ طلاق، گژھ وۄنۍ دفعہ ییٚتہِ، تیٚلہِ لوٚگ طلاق۔ اگر أمۍ سٕنٛز نیت آسہِ نہ، یہِ چھُ صرف شرارت کڑنہٕ خٲطرٕ، تیٚلہِ لوٚگ نہٕ طلاق۔ ہاں، طلاق چھُنہٕ کٕہٕنۍ دِوان محبتن۔ چھُ وَنان، ووٚن مےٚ یہِ زُو پَنُن، ژےٚ چھِ میٛانہِ طرفہٕ طلاق۔ ژےٚ بوٗزمُت زانٛہہ یہِ؟ کٲنٛسہِ خاندارنہِ، خاندارنہِ ووٚنمُت؟ یہِ چھُ شرارتَنٕے اِنسان دِوان۔ اَکہِ دۄہ وَنان اَکھ لٔڑکہٕ حظ یی، تٔمۍ دیُتمُت طلاق حظ، پَتہٕ کَران مےٚ فون، دَپان، ہے، مےٚ حظ گوٚو تیزرَس منٛز یہِ۔ مےٚ دوٚپ، یہِ کَتہِ گژھِ محبتَس منٛز؟ یہِ گژھِ تیزرَس منٛزٕے یہِ لفظ، یہِ طلاق دِکھ ژٕ تیزرَس منٛزٕے۔ اور بالکل انفارمیشن بھی نہیں ہے، پھر اس طرح کی چیزیں ہیں۔ یعنی وَنُن چھُ یہِ چیٖز، کُنہِ ساتہٕ چھُ آسان، ییٚلہِ اِنسان کلام کَرِ نا، تَتھ منٛز گژھِ اشکال روزُن پَتہٕ کینٛہہ، سٲری گژھِ کَرُن۔ کُنہِ ساتہٕ ہیٚکہِ خاموشی، لیکن خاموش آپ اس پہ رہیں گے جب آپ کو معلوم ہے نہیں، اس پہ خاموشی رہنا ہے، یہ میری طرف سے کنسنٹ ہے۔ لیکن کبھی کبھار آپ کو لگتا ہے نہیں، میری خاموشی میرے لیے مسئلہ بنے گی، تو اس وقت آپ نے بات کرنی ہے۔ نعم۔ سٔتِم تہٕ ٲخری چیٖز چھُ، أن النكاح لا يكون إلا بولي۔ Court marriage چھےٚ جٲیِز؟ اچھا، مسئلہ ہو گیا۔ یہِ تہِ وَنہٕ بہٕ تۄہہِ۔ ایک شخص میرے پاس آئے، سُہ اوس میون خطبہٕ بوزان، تو شاید غالباً نکاح پہ ہی تھا۔ اب یہ میرے پاس آ گئے، کہا کہ مےٚ چھُ اکھ ؤری برونٛٹھ کوٚرمُت کورٹ میریج اور بچہ بھی ہے۔ اب مجھے بتائیں میں کیا کروں؟ آپ نے یہاں سے کہا کہ شریعت چھِ تھاوان کیٛاہ شرط؟ کیٛازِکہِ اَسہِ چھُ کورٹ میریج کوٚرمُت۔ أمِس ٲسۍ نہٕ گَرِکۍ رضامند، تو ہم بھاگ کے چلے گئے، وہاں پہ کورٹ میریج کی وغیرہ۔ اب کیا ہوا؟ بہت سارے لوگ کہیں گے کہ نہیں، آپ کا نکاح نہیں ہے، نیا نکاح۔ میں نے کہا، ایک ہی بات ہے، بس کچھ نہیں کرنا ہے۔ ژٕ وَن پننہِ خاندارنہِ، پننِس مٲلِس کر زارٕ پار۔ مول گوٚو رٲضی، نہ چھُ نوٚو نکاح، یِہوٚے کورٹ میریج چھُ پتہٕ ویلِڈ۔ مگر ییٚلہِ تہِ مول رٲضی، کیونکہ اصل چھُ شرط ولی سٕنٛز کنسنٹ۔ ؤلین دِژ کنسنٹ، یہِ چھُنہٕ مطلب اَمہِ خٲطرٕ کینٛہہ گۄڈٕ کَرِ اِنسان کورٹ، کانٛہہ ما بَنہِ یِتھ پٲٹھۍ، گۄڈٕ کَرِ کورٹ میریج، پَتہٕ کَرِ مٲلِس زارٕ پار، وۄنۍ گٔے مےٚ غلطی۔ نہ، یہِ چھُ، وۄنۍ چھِ گٔمٕژ غلطی کٲنٛسہِ، وۄنۍ کِتھ پٲٹھۍ چھُ ایٚگزِٹ پویِنٛٹ کیٛاہ چھُ؟ یہِ کَرِ مٲلِس ماٹِویٹ، پنٛنِس ؤلِیَس ماٹِویٹ، الحمدللہ نِکاح چھُ بہرحال۔ یِمَن چھِ نَیہِ نِکاح کَرٕنۍ، سورُے چھُ لیگلایز۔ تو یہ سولوٗشن دینا چاہیے ہمیں۔ ولی سٕنٛز چھِ کنسنٹ ضروٗری، مگر پَزِ نہٕ اَسہِ کورٹ میریج، یہ تو آپ کو معلوم ہے، ولی کی جائے، بلکہ ایک حدیث میں آیا ہے، لا نکاح الا بولی فنکاحها باطل۔ ترٛیٚیہِ لَٹہِ ووٚن عائشہ رضی اللہ عنہا وَنان، دَپان کہِ پیغمبر صٲب صلی اللہ علیہ وسلم ووٚن یہِ ترٛیٚیہِ لَٹہِ، فنکاحها باطل، فنکاحها باطل، فنکاحها باطل۔ Court marriage. اور کورٹ میں بھی کیا ہوتا ہے؟ تۄہہِ چھو پتہ کورٹ چھِ کران میریج کٲنٛسہِ؟ اچھا، یہِ چھِ ییٚتہِ کٲشرِس قومس چھِ اکثر یہِ غلطی، مےٚ کوٚر کورٹس منٛز خانٛدر، شاید چھُ کوٚرمُت ججن یہِ خانٛدر۔ یہِ چھا جج کران خانٛدر؟ نہیں، تَتہِ چھِ ڈاکومٮ۪نٹیشن کران، تَتہِ چھُ یِوان مولوی صٲب اَننہٕ، سُے مولوی صٲب چھُ مہادے نکاح تہِ بناوان۔ یہِ چھُنہٕ جج صٲب کران خانٛدر وانٛدر کینٛہہ، صرف چھِ ڈاکومٮ۪نٹیشن تَتہِ گژھان۔ پتہٕ چھِ دَپان، ہے، کیٛازِ قونوٗن چھُ دِوان تحفظ، یہِ چھُ 18 وُہُرۍ کھۄتہٕ زیادٕ، لہذا یِمن چھُ اجازت، یِم ہٮ۪کن پانہٕ ؤنۍ خانٛدر، یِہِنٛدِ خٲطرٕ چھُنہٕ ؤلی سُنٛد شرط کِہیٖنۍ نہٕ۔ تو مولوی صاحب ہی پھر نکاح پڑھاتے، وہ مولوی صاحب ہی آپ دیکھیے، ییٚمِس پتہ یِمن چھُ یہِ کورٹ میریج، ییٚتہِ چھُنہٕ ؤلی کِہیٖنۍ، سُہ کِتھ پٲٹھۍ یِمن نکاح پرناوان؟ پونٛسو خٲطرٕ۔ کیا کیا کرواتا ہے، پونٛسہٕ کوٚت چھِ اِنسانَس واتناوان۔ لہذا چھُ یہِ معاملہٕ۔ فهو يستأمر ويستأذن، لہذا أمِس چھُ اجازت منٛگُن، أمِس چھِ کنسنٹ رَٹٕنۍ، أمِس چھِ کنسلٹیشن کَرٕنۍ۔ ولو كان للثيب حق تزويج نفسها من غير ولي۔ مگر یۄس ثیب چھےٚ نا، سۄ چھِ زیادٕ حق تھاوان ؤلی سٕنٛدِ کھۄتہٕ نِکاح کِس بارس منٛز۔ وٕچھِو، اَتٮ۪ن کوٚڑ احنافن سۭتۍ چھِ اَسہِ اختلاف۔ احناف چھِ وَنان، دَپان، یۄس ثیب خاتوٗن آسہِ، شوہر دیٖدہ، تٔمِس چھَنہٕ ؤلی سٕنٛز، بلکہِ تِم چھِ وَنان، ؤلی سٕنٛز چھَنہٕ ضوٚرَتھ۔ تِم چھِ یِہوٚے دٔلیٖل دِوان، یُس یہِ حدیٖثَس منٛز آو نا، یۄس یہِ ثیب خاتوٗن چھِ، یہِ چھِ پنٛنِس ذاتَس منٛز زیادٕ حق تھاوان ؤلی سٕنٛدِ کھۄتہٕ۔ تِمو دوٚپ، لہذا چھَنہٕ ؤلی سٕنٛز أمِس ضوٚرَتھ، لیکن یہِ غلط مفہوٗم ہے۔ مطلب گوٚو کہِ یہِ چھِ حق تھاوان، یہِ ہیٚکہِ کَتھ کٔرِتھ، یہِ ہیٚکہِ ژٲرِتھ، یہِ ہیٚکہِ چوٗز کٔرِتھ، أمِس سۭتۍ چھِ کنسلٹیشن۔ کیٛازِ بِکرِ بِچارِ چھُنہٕ آسان یہِ تجرُبہٕ، ییٚمِس چھُ، یہِ چھےٚ اَسہِ پَتہٕ تجرُبہٕ وٕچھان اَسہِ۔ ییٚمِس چھُ تجرُبہٕ، یہِ ہیٚکہِ پرکھٲیِتھ کٲنٛسہِ مردَس، یہِ ہیٚکہِ نٮ۪بر نیٖرِتھ، یہِ چھُ وٕچھان حالات، أمِس چھِ پَتہ ییٖژاہ چیٖز۔ ہُمِس بِکرِ چھَنہٕ یہِ پَتہ، تَوَے چھُ آمُت وَننہٕ کہِ أمِس چھُ زیادٕ حق پنٛنِس نفسَس منٛز ایز کمپیٲرڈ ٹُو ؤلی سُنٛد۔ اَمیُک مطلب گوٚو نہٕ ؤلیَس چھُ یہِ ٹوٹل حق کِہیٖنۍ، ؤلی چھُ أہٕنٛدِ خٲطرٕ تہِ ضوٚرَتھ، ؤلی چھُ بِکرَس خٲطرٕ تہِ ضوٚرَتھ، یہِ تھٲیزیو یاد۔ لم تستأمر في النكاح، لہذا یوٗت کال نہٕ یہِ کنسلٹ أمِس کَرِ ؤلی، أہٕنٛدِ وَرٲے یی نہٕ نِکاح۔ چھُ دۄشوٕنی خٲطرٕ، ثیبس تہِ اور جو بکر ہے، دونوں کے لیے۔ ٹھیک ہے، اتنا کافی ہے۔ سبحانك اللهم وبحمدك، اشهد ان لا اله الا انت، استغفرك واتوب اليك۔